مگر یہِ چھِ کٔشیٖر ہا ییٚتیُک یُس سٕژ چھُ آسان سُہ چھُ دَپان ژٕ ییٖزِ آتھوارِ دۄہ صُبحٲے ضروٗر مہ چھِ شیٚیہِ رٮ۪تھ گژھان سُہ چھُ سون ہے کَتھ چھو وۄنۍ تۄہہِ پانے سَمجھو مےٚ کیاہ چھُ وَنُن تہِ اسلام علیکُم کیاہ سا ہے سٲری دوس چھا سا ٹھیٖک دوستو آز کرو أسۍ کَتھ بیٚیہِ اوترٕچہِ سڑکہِ پٮ۪ٹھ یۄس اَسہِ اوترٕ ویٖڈیو اوس بَنومُت کیٚنٛہہ دوس ٲسۍ لیکھان ژےٚ ہسا چھُتھ گۄڈٕ ویٖڈیو تُلمُت تَمہِ دۄہ اوس روٗد آز وٕچھ سا آز کیاہ حالت چھِ وٕنکیٚنَس چھِ اَپٲرۍ حالت یہِ اگر اَپٲرۍ گژھان چھِ اِنسانَس چھُ باسان بہٕ پھسیو اوس یوٗکرین تہِ رَشیا کِس جنٛگَس منٛز پٮ۪ٹھٕ چھِ بَموٲری گژھان پٮ۪ٹھ چھِ بَم پھٹان پٮ۪ٹھ چھِ گَرٕ پٮ۪ٹھ چھِ آب وٕچھُن گٔژھِو تُہۍ کۄس حالت چھِ تَتہِ مےٚ وٕچھ بہٕ گوٚوُس اَمہِ سڑکہِ بہٕ چھُس دۄہَے یِوان گژھان سایکَلَس پٮ۪ٹھ اَپٲری تہٕ وۄنۍ کینٛژَن چھُنہٕ یہِ کینٛہہ لُکَن چھُنہٕ یہِ پَسنٛد تہِ کھَسان کہِ أسۍ چھِ کَران مَزاق تِم چھِ اَتھ بَدلہٕ حِساب نِوان تِم چھِ دھمکی وغیرہ تہِ دِوان مےٚ چھُنہٕ وۄنۍ تَتھ سٕنٛدۍ غرض کِہیٖنۍ تہِ بہٕ چھُس وۄنۍ کَنفیوٗز بہٕ دِمہ پوٗرٕ شہرَس مُبارکباد کِنہٕ بیٚمنہِ کٮ۪ن تہِ مُبارکباد ہے کیٛازِ آ بہٕ وَنو تۄہہِ کیٛازِ دوستو خُمینی چوک وٲلۍ ٲسۍ پرٛوٹٮ۪سٹ کَران تُہٕنٛز تہِ وٕچھِو تِم تُہۍ وٕچھِو تِہِنٛز سڑک چھِ یہِ سِکریٖنَس پٮ۪ٹھ یِم ٲسۍ ہمیشہٕ کَران پرٛوٹٮ۪سٹ ہے أسۍ چھِنا سُماٹ سِٹی ہِنٛدۍ حِصہٕ أسۍ چھِکھ ترٛٲیمٕتۍ پَتھ کھور علاقَس کُنَتھ أسۍ چھِنا سُماٹ سِٹی ہِنٛدۍ حِصہٕ ہے یِم ہَسا چھِ اَسہِ زٕ نظرٕ کَران شہرَس چھِ اَکھ نظر کَران اَسہِ چھِ کَران اَکھ نظر کیٛاہ ہیوٗ مطلب شہر چھُ سُماٹ سِٹی منٛز شٲمِل تہٕ أسۍ چھِ الگ مگر یِمَن خٲطرٕ چھِ اَکھ بٔڑ خبر تۄہہِ چھو پَے کیٛاہ گورمٮ۪نٛٹَن نیوٗ راتھ یہِ اعلان کٔرِتھ دوٚپُن اَسہِ نَسا ہیوٚک نہٕ خُمینی چوک سُماٹ سِٹی منٛز شٲمِل کٔرِتھ کینٛہہ مگر زٕ نظرِ تہِ کَرو نہٕ أسۍ کینٛہہ تیٚلہِ کیٛاہ چھُ مےٚ کَرُن تِمو کوٚر کٲم تِمو بَنوو پوٗرٕ شہرَے خُمینی چوک وٕچھِو وٕچھِو دِیِو نظر وٕچھِو گَرٕد یہِ چھو بَٹہٕ مالنٕچ حالت مومِن آبادٕچ حالت یہِ تہِ چھُ کَنفٲرٕم ترٛیٚیہِ ریٚتۍ ژورِ ریٚتۍ آسہِ نہٕ اَمہِ سڑکہِ ہِنٛز یہِ حالت تہِ کِہیٖنۍ مگر خُمینی چوکٕچ حالت آسہِ حسبِ دستوٗر تی بہٕ چھُس نہٕ ٹَسنہٕ کَران اَتھ سڑکہِ کینٛہہ مےٚ چھُنہٕ ٹَسنہٕ کَرنٕچ مےٚ چھُنہٕ کانٛہہ شوق بہٕ کَرٕ اَتھ متعلق مَزاق وغیرہ یُتھُے مےٚ تہِ گۄڈنٮ۪تھٕے پِرٛژھ أکۍ آز برونٛٹھ سَتھ ٲٹھ رٮ۪تھ دوٚپُکھ ہے سُماٹ سِٹی چھِ بَنان واجِنۍ یِمو تُل تفریٖقی یِمو کوٚر بہٕ مےٚ کوٚر سُماٹ سِٹی ہِنٛدِس حَقَس منٛز اَکھ بیان پیش تَمہِ وِزِ تٔمِس جوانَس ووٚن مےٚ تَمہِ وِزِ دوٚپمَس ژےٚ چھُتھ سٕژَس نِش پَلو سوٗمُت دوٚپُن ہے اَن ژٕ اَدٕ کیٛاہ دوٚپمَس سٕژ کیٛاہ کَران گۄڈنٮ۪تھٕے پَلوَس دوٚپُن سُہ چھِ ژٔٹۍ ژٔٹۍ نِوان دوٚپمَس یُتھُے سُہ ژٔٹۍ ژٔٹۍ پَلو چھِ نِوان اگر أسۍ تَمہِ وِزِ وٕچھو یہِ اَسہِ باسہِ یہِ چھُ ساروی کھۄتہٕ ؤرٕسٹ چیٖز یا یہِ کوٗتاہ پاگل چھُ دوٚپمَس سوے حالت چھِ سانہِ سِٹی یہِ مانتٲی چھُ سُہ سٕژَن سٕنٛدۍ منٛز وٕنکٮ۪نَس ژٔٹۍ ژٔٹۍ ہُپٲرۍ تہِ چھِ سۄ دُکٲرۍ وٲیِتھ یَپٲرۍ تہِ یہِ چھِ اَکھ پیٖس یہِ چھِ اَکھ پیٖس یِہوٚے حالت چھِ وٕنکٮ۪نَس سٲنِس شہرَس مگر یہِ تِتھ کٔنۍ چون پَتہٕ پھٮ۪رَن چھِ کَمپٕلیٖٹ گژھان سُہ چھِ سَجان یہِ تہِ سَجہِ تہٕ مگر یہِ چھِ کٔشیٖر ہا ییٚتیُک یُس سٕژ چھُ آسان سُہ چھُ دَپان ژٕ ییٖزِ آتھوارِ دۄہ صُبحٲے ضروٗر مہ چھِ شیٚیہِ رٮ۪تھ گژھان سُہ چھُ آسان سونے ہے کَتھ چھو وۄنۍ تۄہہِ پانے سَمجھو مےٚ کیاہ چھُ وَنُن تہِ